آگر دون جہانن ہند نبی نور آگر دون جہانن ہند نبی سایہ رحمت شش جہاتن ہند نبی نور مشعل گہ ژھٹاں روشن کران نور مشعل گہ ژھٹاں روشن کران جلوہ سۭتۍ پرٛتھ زمانن ہند نبی جلوہ سۭتۍ پرٛتھ زمانن ہند نبی پان روزن فاقہ کھیاواں چھ یتی پان روزن فاقہ کھیاواں چھ یتی بے قسم تے بے سہارن ہند نبی بے قسم تے بے سہارن ہند نبی تے امتی چھس تس نبی سن امتی چھس تس نبی سن یس نبی سردار کل امتی چھس تس نبی سن یس نبی سردار کل خالقن یس پان دیتمت از ازل مختار کل از ازل مختار کل طرز چھم سۭتۍ پانس رٕژ عمل سۭتۍ پانس رٕژ عمل تھا وقت یود روزی نہٕ غم ڈاکٹر صٲب سۭتۍ پانس رٕژ عمل تھا وقت یود روزی نہٕ غم آبِ کوثر پانہٕ چاوی آبِ کوثر پانہٕ چاوی محشرس غم خارِ کُل محشرس غم خارِ کُل لے اگر تھا وقت سنتن لے اگر تھا وقت سنتن اسوے حسنا رٹک لے اگر تھا وقت سنتن اسوے حسنا رٹک ناری جہنم نش بچائی با خدا انوار کل اوس گٹ ظلم شش جہت اوس گٹ ظلم شش جہت ظلم جبرک دور اوس اوس گٹ ظلم شش جہت ظلم جبرک دور اوس پھٹ تھرن بامن چپاسی پھٹ تھرن بامن چپاسی آو یل سبزار کل آو یل سبزار کل تا شعر چھ نن شبس گئی زون تارک نن شبس گئی زون تارک کن تہ کنزن ڈش تھی نن شبس گئی زون تارک کن تہ کنزن ڈش تھی گہ سٹھا پیو کل جہانن آو یل انہار کل آو یل انہار کل ژول کجر جاناورن ژول کجر جاناورن نغمہ گی آیکھ زبان ژول کجر جاناورن نغمہ گی آیکھ زبان نُن سپُن ییٚمہِ ساتہٕ خۄشوُن مٲرۍ مُند گُفتارِ کُل مٲرۍ مُند گُفتارِ کُل تٲخری شعر چھُ تھاو سارِم آش تٔمۍ سٕنٛز تھاو سارِم آش تٔمۍ سٕنٛز گاش وۄتھراوُس وَتَن تھاو سارِم آش تٔمۍ سٕنٛز گاش وۄتھراوُس وَتَن کھُر ژَلی پانَے یقیٖنَس کھُر ژَلی پانَے یقیٖنَس دُر بَنی اِظہارِ کُل دُر بَنی اِظہارِ کُل اُمتی چھُس تَس نبی سُنٛد یُس نبی سردارِ کُل خٲلِقَن یَس پانہٕ دیُتمُت از ازل مختارِ کُل جزاک اللہ.